Gunagar amut chusay khodaya shukma likalmulu konim atlet bandai hakiras me bandai ke tilvat hajata tsikun ha salvata bari Allah salla Muhammad wa ali Muhammad kartam mustagna ki avajman suri ya wahabu ya wahabu suri ya wahabu kardam musnagna mosta yijles agya avaz mani usari ya wahabu suya zalın namazı gidilmiyon bardın irfani panini irfane sapnum ne ceket ki yama bilkul şudu nafsi tamhan men nafsi ta salvat da buyur. Allahumma salli ala Muhammed ve ali Muhammed. Mesapnumne ceket ki cema nafsi tamhan men nafsi tamam
da böyle bu. Sari vali vaki avaj ravrım vata ravrım meravrım Çom sarmaye La takna tumin rahmet la Kamyab karyam ka Çom sarmaye La takna tumin rahmet la Kamyab karyam ka بہرحال خدا تر رسول کرنو سارے دین دنیا آباد آمین حضرت زہرا کرنو وی اور ان قبول آمین جناب زہرا کرنو وی تہن پرن قبول آمین بے اسز یہ بارسی چ اسز قبر کرن پروردگار پر نور آمین اسن روح کرن مسرور آمین حضرت عباس علیہ السلام سن غلام سن دیو سن مشہور اکسل واتا سوز سوز آمین اللہ وچھ مومنین و ازادارو اس سلسل یمی کشر ادبک تو سانن مرسی نگارن ہند سانن استادن ہند زی ایمو چھ پرات چیز چھ دلیل پرات چیز چھ حقیقت ایمن مرسین مز برمت تو اشتائن واتن مز ہر اکا حقیقت ہر اکا دلیل یہ تی انسان سن ضروریات انسان سن خطر یم تی چیز پرات اکا چیز شیمو سانیو شیرو سانیو مسنفو امام مرسین مز تومت یعنی ہر اکا وقت تومت خدا وندی کریم آج چھاڑن تیمیچ وقت تومت خدا اس نزدیک آج گسن تیمیچ وقت تومت خدا اس کو ناس استغفار کرن تیمیچ وقت تومت یعنی پرات چیز چھ وقت چھ امام مسنی بھو تھومت امام مرسین مز ولی سینی چی کمزوری تو سرسی پیٹ چھنا نظر پیوان کی اچھا سین کمزوری اچھا سین پرابلم اچھا تیز کمزوری تیمن شایران ہز پروردگار تھین تو انشاءاللہ باسیت سلامت جناب زہرا کرنو یور ان قبول امی کی مسنفین چو حیاتی زندہ چو پروردگار تھین اس باسیت سلامت اسیت سان انشاءاللہ خدای اس کن چو دس بدا خدایا امی چو محتاجی ونین دبون خدایا میوین زندگی چو یت حالت اسمز ونکس تیتس پایوانس پر چو ونکس زی امی چو حقیقت چوستن با پان تی پرزناوان یمسی تی میں حالات چو یم دنیا یس میں حالات میان زندگی بنو امچ حقیقت چھس نہ ون بت پان زانان کیا تم چھ میں کامیت دنیا اس مز انجام دزمز واروزت ہوشار بالکل
مصنفس چھ محترجی ونن دبن خدایا بزرگین تہ حالتس مز دبن خدایا ز می اسن فکری کرمت میانی زندگی اوسن یہ خیالی گومت ز خدایا باس دنیا اس مز پرات رنگ محتاج یعنی ہر چیز آس ب محتاج خدایا یم ساتن می اٹھ پٹ گور فکر کور امچ حقیقت وچ ز خدایا ژے تھوتن اکھ انسان یوتانی دنیا اس مز زند چھ توتان تھوتن پرات چیزک محتاج مگر خدایا میانس خیالس مز وستا ازدان یہ آمد میانس میانی فکری مز وسن یہ آمد میانس ذہنس مز وسن یہ ووتمت ازدان کی مگر خدایا یم ساتن می دریافت پور یم ساتن می دریافت کور یم ساتن می حقیقت وچ زندگی ہز دبن خدایا یم ساتن بو ماجینس شکمس مز اوسس ام شکم مز نبر یل دراوس ز خدایا چوست می اچ محتاجی تھومت خدایا نوسس بہ ہکان پکت تو نوسس بہ ہکان کت کرت معبودا می اوس نہ یہ خیال ز خدایا زن ویزی تھوک می چ محتاج یعنی یا ان میں زندگی ہندس کن تہ ٹائمس مز نہ بزرگی ہندس حالتس مز تو نہ جوانی ہندس حالتس مز پیو نی می یاد خدایا یم ساتن بہ چہ دنیا سوزتس زن ویزی اوسس بہ محتاج کمہ رنگ اوسس نہ اوسس ہیکان پکت تو نہ اوسس ہیکان اگر مے خدایا بوچھ لگہ ہے یلی مے تلہ ہے یہ موج تو تیلی چائے ہم شیر نت اگر اتی اوسس دہ تو رات نال تو باق ژھٹان اتی اوسس یہ تلہ ہم نہ کیاز خدایا مے ست تیژ حالت تھمت نہ ست سو زبانے دژمت یم سی بہ ونہا پنہ ماج مے چھ بوچھ ستمت نہ ست مے تم زنگے دژمت یمو زنگو سی بہ امس ماج پت پت پکا خدایا کس محتاجی اوسس مے ژ تھمت زن وزی یم ساتن دنیاس خدایا اگر مے یہ محتاجی یاد روزیا پرات چیزس مز پرات شیس مز خدایا میانہ دس گچھان گنا میانہ دس یان گنا خدایا یم ساتن بہ دنیاس لبنہ دراو ژھانڈنہ دراوس یعنی پرات رنگ وچھ مے محتاجی یم ساتن بہ دنیاس وچھنہ دراوس لبنہ دراوس امہ چیزچ تہ پی مے دلیل امہ چیزچ تہ پی مے معرفت مے پیو بڑن بڑن استادن نش گژھن یعنی دنیا کت پاٹھن چھ پرزناون یعنی دنیاس مز کت پاٹھ پونسہ زینن پنن پان کت پاٹھ پکناون گائے اکس استادس نش گائے بیکس استادس نش خدایا امہ ساتن اگر مے یاد روزہ نہ دوم پھر کورتس محتاج خدایا وچھس محتاج وچھم تیس حالات گمت یت زندگی مز خدایا وچھس بزرگین تس حالتس مز وچھم تیس محتاجی وچھس اکسی اکسی کران زار پار مے کریو نا اتس تھپ بنیر ہا یس من بزرگن ہز پتہ یہ حالات چھ آسان یعنی یم چھ اکسی اکسی زار پار آسان کران و کر تو وچھ تھپ اس نیرو کیز یمن چھ پتہ یتھی یہ چھ پروردگار نظام یتھی تھومت مگر مصرف دپان نہ دپان خدایا مے گچھان یہ حالات کہین اگر مے پرات جائے پرات شیس مز زند دلس مز ات دلس مز روزیا زند زی خدایا پرات رنگ تھو تز بچے ہوشیار چھو حظ تو چھو جواب تو دیوان کہین مصر تی چھو نو وتاں پران کہین جناب زہرا کرنو دین دنیا آباد زند دل پام روزیو تی بس باقی چھو مسئلہ کہین کیاز امن مرسن ہند سبب چھ یہ ام ساتن حقیقت پہ یہ نم پارن تلی چھ دلیل خدایا سپنم نہ جکھت کی جمع خدایا یم ساتن بہ دنیاس لبنہ دراوس ژھانڈنہ دراوس خدایا مے گئی یہ حالات مے دوپک ول یپر بہ ووتس تہ مے دوپک ول یپر ووتس تہ مے کور نہ خیالی خدایا اتم صحیح چھا کن یم حلال چھا زینان کن بہ ووتس تہ دراوس سپنم نہ جکھت کی جمع اما نفس تمہن راورم وتھا ات آو نہ مے اتھ یعنی مے لج پٹ اچھن خدایا مے لج پٹ اچھن ات آم نہ کہین ات یپری خوش کورم تپری گوس یپری خوش کورم گناہ کرن تپری کورم یسی گناہ بروٹھ کن پیوم تو سوی کورم اما خدایا ام ساتن بہ سرسی کائنات پھیرت آوس سرسی دنیا پھیرت آوس گناہ کرت خدایا
ام پتوس تحقیق کران چینس عظمتس چینس سناس خدایا ام پتوس تحقیق کران چینس ات عظمتس چینس قدرتس ایت وچم یہ کیا گناہ کرت یوتا ڈبت گنہن مجد چون آلو لا تک نتو خدا وان اگر تو سو پار گنہی چو روزان کران اگر تو گنہن پیٹی چو ات سیتی چو گنہن سیت پروردگار چون آئی مطلب چھنی چو مشرا میں نا خدا چھ ونا ژ یم ساتن تہ مے کن یک بہ کر ژ کو ژ یم ساتن تہ من خدایا سٲرسی یم ساتن بہ گناہ کرت آوس سٲلم تروم چھنٹت مگر خدایا ون چھس چینس بارگاہس کن آمت دربارس کن آمت ات وچھن یوتہ گناہ کرت تہ آلہ ول یہ واپس چانہ خاطر چھ دروازہ کیازِ أسۍ تہِ چھِ پنو پنُن گرٕ بار ترٛومُت یوٚتتھ آمٕتۍ اُمید سان چھُ اکھ آزادار یِوان چھُنہٕ حظ صرف چھُ مُصنِفس اتھ ہیوٚر کُن خۄدایس خۄدایا سانٮ۪ن گۄنہن کٔرۍزِ گُزران مبدا میانٮ۪ن گۄنہن کٔرۍزِ گُزران تُلِو سٲری اتھ یِہوے اکھ جُملہٕ پرو کٲفی چھُ تُہندِس اگر تُہۍ حقیٖقتن زندٕ دِل آمُت چھُو تہٕ یہِ اکھ مِصر چھُ تُہندِ خٲطرٕ کٲفی وٕچھو مُصنِف کِتھ پٲٹھۍ چھُ دُعا کران خۄدایس کُن دپان خدایا بہٕ چھُس نہٕ مقبوٗل کرتم قبوٗل کرتم مےٚ کار مابوٗدا پٔرِو سٲری سٲری پٔرِو آلو دِتھ بہٕ چھُس نہٕ مقبوٗل کرتم قبوٗل مےٚ کار تُلِو اَتھ دربارو درٛاو نہٕ خٲلی کہا چانہِ دار میون زُو لگہِ نہٕ اے میون گرٕ بار لگہِ نہٕ تُلِو اَتھ خۄدایا گۄناہ گار آمُت چھُ سے خۄدایا بہٕ چھُس نہٕ مقبوٗل کرتم قبوٗل مےٚ کار دربارو درٛاو نہٕ خٲلی کہا چانہِ دار آی میون آی بہٕ لگے بلاے اتھ بدلس کیازِ وقتہٕ دُعا چھُ آزادارو میون گرٕ بارو لیکھنو خۄدایا آز سانٮ۪ن گۄنہن کٔرۍزِ گُزران بے عزت گوٚمُت چھُ سے خۄدایا اَکہِ لَٹہِ قبوٗل کرتم خۄدایا بہٕ چھُس نہٕ مقبوٗل ژٕ کار خالی کہا چانہِ دار بار
آئی بہ ون زو آئی میون زو لگ نو وتھ بدن خدایا آز سان گنہن کر گزران محبد آز نار جہندم کر آزاد کس ون خدایا گناہ گار آمد خدایا آئی میون زب لگ نو امام جعفر صادق تو یہ فرمائش کران یل یو ودن حضرت سید شہداس یل یو ودن حضرت سید شہداس تس مظلومس یل ودن یو گوڑ گس کوشش کرن ودنچ پنس ہائے پانس گس گوڑ ودن دپوس خدایا ون وات تلت بچس مقبول خدایا اکہ لٹہ مے کار دراون کھولے کہاں چاہیے کافی چھو والا میون زبر ایک نو اگر سانن گنہن گزران گژھ تو یہ کافی امہ پت پرنچ اس ضرورت کیاز یمن مجلس ہند سبب یہ یوتھ یمو پن مشکل تراو بروٹھ کن امیر المومنین خدا ود کریمس یوتھ یمو پن گنہن کرو گزران یمن مجلس ہند سبب یہ اما خدایا ژھک مگنی کر تم گنی مے کار تلی وات چن شمارو چانن خزان آئی بو ون زوت ودنس تہس ما بود چھک مگنی کر تم گنی مے کار چھن شمارو چانن خزان آئی بلک بلایا تو خدایا چانن خزانن چھن شمار معبودا اما خدایا مے دن بند گیتا میچ نمن سا کہ ہاو ون چھم نادر بس پر ژھن گوت بس بے ست گوت مابود دم زبان تاو مند چھوم نا ون نا دم زبان تاو مند چھو
خدایا کرمت چھم آم با صرف ودو گنہن پٹھا صرف ودو پانس پانس اما خدایا کریکھ پریو پریواز زور زون دا روزی تل کٹن پٹھ دویم دیر نزدیک پام نت چانی اس عدل Tyra Bota Era Salvata Periwa Dab Dit Vindz Ahawala Ahawala Chus Boza Niyeli Avala Kabir Honda Ava Daya Nat Chinese Adlas Butaira Sus bozan yeli kabri hund. Emzadan bu tehkik deryaht karan sus ahvali kabar. Dapan sus pano Yem anan resafiyat bit, yem anan mesut. Yel travun ayıttat garib garas maz tanha Ay miyane cavani legine vata vada nes Yel travun ay musafir garas maz tanha Azadaro, yemacu eksi gatsun. Yemacu harekis vasun. Azadaro, musanif padan. Dapan çuspan o. Kaskunu buçana sekmeyen pan. Akak azadar vaydi, akak azadar vaydi. Yel travun ay garib garas maz tan ha ha kya karak myane pa no Ay bavandayız o. Tehriki hınz halat azadar o. Tehriki hündgar azadar o. Bada pasmiye imam Hüseyin asvud mudçuna. Kudaya. Ayamad babazu. Me cenab-ı Zeynep asliyal kerimid çına. Kudaya. Yel travun ay garib garas maz tan ha Vanna vadan vadan myan pano utait kya karak mya enne pa Ay
میانی جوانی لگن بود وادنس آقا کازادار شو بدن آقا کمایب شو بدن جنابی زهرا کردن او یه وادن کبول آی با مسای پر آسک پانو کس کنم وچان آسک پانو دیونا وادنی چه آواز یل تراونای غریب گرس مزتان میانی پانو تایت کیاه کراک میانی کافی چوبان تو یہ بدو ساری پیٹ چپ نظر ساری چوبان حضرت زہرا کرنو یہ وعدن قبول یعنی ہر رنگ چھو خدا یا سانن مصنف پرات چیز چھوڑن خدا یا صرف میانن گنہن کرد صرف چھ امی رنگ پرات رنگ چھوڑن پرات شہید دن خدا یا سا دن خدا یا مجھت میں پرات رنگ آلو ہر رنگ چھوڑ مک مگر خدایا بہت چھو سے امید سانی آمد اگر نہ چھو کنی رنگ میوان آلو بوزک اگر نہ چھو کنی رنگ میوان آلو بوزک پرات رنگ چھوڑ مک مگر خدایا بہت چھو سے امید سان آمد بہت چھو سے امید ات آمد کیا لکھان مچنا مولا سنسات میان پانو مچن پائی کت پڑ دیو آلو تش دری ایم سی مولا سنس اگر حاجت مند مشکل بول بیمار دار مجلس مزکا بروٹ کن ترائی آگس امیر المومنینس دپان یا شاہ چھکس مولا مشکل حال مشکل بلائی لگو یوان بکارو مائی بن مہمس یوان بکارو آب لگ بلائی اگر حاجت مند کان اگر دوجلت کان اگر مہمس مز کان چھک میون مولا مشکلہ حال مو یوان بکارو مائی بن مہمس یوان بکارو اے بلگ اے بلائی بوند ایزو اے میون گربار لگنو بات بادنس خدایا شفی چی یوی امیری کائنات خدایا سوانی مشکلات کر جا آسان سوانی حاجات تیج روا آئی چک میون مولا مشکلا حال موش دیونا آلو ودن ودن بکارو مائی بن مہمس یوان بکارو آئی بلا گئی بلائی آئی بہوند ایزو نا اگر زیاد مشکل اسمز کا زیاد مہم اسمز کا سوی دی بڑی وادنی چا آواز مولا چھک میون مولا مشکل حال مشکل یوان بکارو مائی بن مہم سیوان بکارو
استاد مشکل کنس روج استاد آلو دی امیر المومنین اس آئی بکس دود ونی آگ میانیو بیست گومت چسی آگ زیادہ مشکل چھا کس روز استاد توسل کر یقین کر یقین کر میون مشکل گچھ آسان چھک میون مولا حالمو مشکل یوان بکارو محبان محمس یوان بلگای بلای بوند ای زوبات بدنس های مولا چوک میون مولا های لمو سری دیوالو ای چه مشکل کشا مهبان مهم سیوان با بوندیزو نا یوسف بے قرار یوسف بے قرار تس چندری امیر المومنین سنس یوسف بے قرار یوسف مدان تس شالو آئی بکس دوہد ونی آگ میانیو چکوچ میون مولا حالی بن مهم سیوان با کار ای حضرت زهرا کرنی ای بابان دیزو ای نیش ایدی دو آلو سوی یس دو داشه یس مهم آشه داد لد آمود چو سای آگ میانیو چوک میون مولا حالی بن مهم سیوان با کار ما چی موسیٰ بوز مرتب امیر المومنین سند یہ مرتب ودنائی یہ مرتب ودنائی کیا میون مولا موی بو کریت گانڈ نفسس غریبس کیا وان غریب روزدارو پان اوس آسا رو جوانی لگنا وقت وادنس نا ایک سکس کرنا حضرت زہرا یہ آلو دن قبول کرت گانڈ نفس اس کھاوان گاری پان اوس آسان بلگئی بلائی بس کوئی بیچو آئی میون مولا موی وو
وچھے یل مسکین مومنین ای میرا تمنی سنت لاگا گام کافی چھو بالا تائی ودو ساری میں حضر تمنی سنت لاگا کرنو بھی زیارت قبول تۄہہِ ووتوُ ساروی اگر نہٕ درد پَرو ضروٗرت چھَنہٕ درد کیٛازِ ساروی ووتوُ اماز دارو تُہۍ ٲسِو بوزان ذٲکرَس نِشان مےٚ سُے نیزٕ زَہن زِ نیری یِزِ دِنہِ ہیری ییٚلہِ ڈیٖٹھُم بیٚنہِ دِتھ کھسانہٕ حال زانہِ خۄدا حضرت زینبُن مگر سۭتۍ ووٚنُن جُملہٕ تہِ دوٚپُن پاے پَتہٕ پاے یہِ چھِ سۄ مظلوٗم کوٗر یۄس مظلوٗم کورِ نہٕ بابَس پَتہٕ کٲنٛسی ناد بوٗز اَکھ ییٚلہِ تِم آسُم تۄہہِ عزادار یۄس یۄس وار چھُ یۄس یۄس وار چھُ یُس یُس وَدنہِ آمُت سُہ روزِ کۄٹھٮ۪ن پٮ۪ٹھ سُہ روزِ کۄٹھٮ۪ن پٮ۪ٹھ یۄس یۄس وار چھُ سُہ روزِ عزادار پٲٹھۍ سُہ روزِ عزادار پٲٹھۍ أمسٕے کورِ نِش واتناوو بہٕ تۄہہِ جِنابِ زہرا کٔرنو تُہُنٛد یہِ وَدُن قبوٗل تۄہہِ ووتوُ سٮ۪ٹھاہ مگر عزادارو ییٚلہِ کربلا پٮ۪ٹھ کوٚف کٔڑٕکھ اولیا مُکرم جِنابِ زینب تاریخ چھُ نقٕل کران اولیا مُکرم جِنابِ زینب أنِکھ اَمہِ قتل گٔے کہِ سَنرِ مٔنٛزۍ کَمہِ قتل گٔے کہِ سَنرِ مٔنٛزۍ یَتھ سَنرَس منٛز یِم بدن ڈولان ٲسۍ مےٚ چھُ یقیٖن یُس زِ دِل آمُت حقیٖقتَن آمُت یہِ میون جُملہٕ بوزِ تہٕ وَدنَے نیرنہٕ ییٚتہِ ییٚلہِ أنِکھ رٮ۪س مان کٔرِتھ اولیا مُکرم جِنابِ زینب اوٚتَتھ صِرف کُنہِ بدنَس پٮ۪ٹھ بیٖٹھ نہٕ جِنابِ زینب کُنہِ جایہِ بیٖٹھ نہٕ اولیا مُکرم جِنابِ زینب صِرف چھِ ژھانٛڈان بدنہِ حضرتِ سعیدِ شُہدا مگر کورِ مالیو تۄہہِ چھِ درٛی أمۍسٕے جِنابِ زینبٕنۍ ییٚلہِ جِنابِ زینب شاندَس پٮ۪ٹھ بیٖٹھ بٲیِس اَمہِ پَتہٕ چھَس گرٛاو گرٛاو کَران جِنابِ زینب چھَس بایہِ عرض کَران بایا ییٚلہِ شُمُر سَر اوسُے جُدا کَران ییٚلہِ شُمُر سَر اوسُے جُدا کَران اَیا بایا بہٕ ٲسَے نہ خیمہِ کہِ بَرٕ پٮ۪ٹھ آلو آلو کَران نہ وَدنہِ چھَم کٔمی گژھان وَدنٕچ جاواز گٔژھٕم بایا اَیا بہٕ ٲسَے نہ خیمہِ کہِ بَرٕ پٮ۪ٹھ آلو والو دِوان اَیا مےٚ مُسافِر بیٚنہِ ہُنٛد بوٗزُتھ نہ کٕہٕنۍ آلو مےٚ لاچار بیٚنہِ ہُنٛد بوٗزُتھ نہ کٕہٕنۍ آلو اَیا بایا اَیا بایا اگر نہٕ میون آلو بوٗزُتھ سکیٖنُن آلو تہِ بوٗزُتھ نہ کٕہٕنۍ سکیٖنُن آلو تہِ بوٗزُتھ نہ کٕہٕنۍ عزادارو جِنابِ زینب چھےٚ شاندَس پٮ۪ٹھ وَدان تۄہہِ چھِ درٛی جِنابِ زینبٕنی بَس شام درٛایَس اے مالِنیو مےٚ ما وَتَن ہُنٛد پَتہ چھُ بیٚنہِ لٲ آے
فکر روزی مالینو مچنا شور لال ونی بنل نچ بنی کرانی گراو بویس یچ بنی بویس کرانی گراو آی میوس نا ابا سوت سوت آسان میان حسین مالینو مے چنا برادی گسان بنل نہ مے کر ارز یسوس یسوس ازادار سروج کٹن پٹھ سروج کٹن پٹھ دبان مصنف عام نیز جگر اس بوند وانس ماز بو جگر پارو یل نیک شاسند جگر سا جان بی بنوس اکی راز کرت ای بھلا کئی بھلا ای آم نیز جگر اس بوند وانس ماز لیل کرو نا یل نیک شاسند جگر بہ وو جوانی یت ودنس سات جہان بیبن اس اکی راز کرت امی حال واتن ہوک جناب زینب کوت ات مز باند وانس مز باند وانس یل جناب زینب واتن ہوک مگر امی باند وانچ حالات کیا اس جناب زینب اس امی باند وانو حال کیا اس جناب زینب اس لکھان مرگو اس لارِ لارِ وۄتھان جِناب زینب اس لارِ لارِ وۄتھان کھوژان ژھا
Oh!
جناب زینب زپوریا مے مزل گوم دو سکینا ای شاید کربلا پر کو کو پر کو سکینا کربلا پر کو کو پر کو شام تک سمے بابا جناب زینب زپوریا مے مزل گوم دو Отец, мать его, так тоже не примет Якова, поэтому не примет Якова. Жена обезайна, безыпуя, безыпуя, мой зелгом дух. Отец, мать его, Mazaro, karai ka sinjara. Yeah.
Vatanı da arıyor. Hayır, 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 hay